یا پَکَس وَنان آز ہا کَرو اَصٕل پٲٹھۍ ژوٗر، چھُنا سُہ بوٚڑ سُہ اَلگ کُن بَسان تَتھ جنٛگلَس کُن، آز لوٗٹون سُے. آ راتھ تہِ گٔے نا پَکھ، مےٚ باسان تٔمِس چھُ بوٚڑ مکان تَتہِ، تٔمِس آسَن تَتہِ واریاہ چیٖز. آز لوٚٹون سُہ اَصٕل پٲٹھۍ، تٔمِس بٕجہِ تارو فِکرِ، مگر کھوٗژِزَن کِہیٖنۍ. یا قٲدرا مگر اَکھ چیٖزا وَنے، بہٕ چھُس واریاہ زیادٕ کھوژان، مےٚ حظ چھِ آز باسان یِہوٚے کیٛاہ تھام دِلَس دَبراے گژھان زیادٕ پَہَن، مےٚ حظ چھِ باسان خطرٕ، مےٚ باسان اگرَے میون مانَکھ أسۍ نیرو واپسٕے آز کَرون ژوٗر کِہیٖنۍ، بہٕ چھُسَے کھوژان واریاہ زیادٕ. یا وٕچھ کیٛاہ وَنَکھ، ہے ژٕ چھُکھ یِہوٚے کۄکَر، ژےٚ کیٛاہ ووٚنَے ژوٗر کَرٕنۍ، ژٕ نہ حظ چھُکھ نہٕ ژوٗر کِہیٖنۍ، ژَمَن چھُ ہُتھ ژوٗرَن ہُنٛد ناو، تیوٗت کھۄژان چھُکھ ژٕ ہنٛگہٕ منٛگہٕ، اَتھ کَتھ کھۄژُن یارٕ. پَگاہ سُہ بوٚڑ لوٗٹون، تٔمِس بٕجہِ کیٛاہ پَے، خبر تٔمِس گاش تہِ آسہِ ہا برابر، تٔمِس آسہٕ تَتہِ واریاہ دولت. مےٚ بوٗز تٔمِس چھِ ٲسۍمٕتۍ نیٚچی زٕ أمیٖر زَبردَس، تِم چھِ پَتہٕ نٮ۪بر گٔمٕتۍ، تِمو چھِ تھٲومٕژ یہِ بٔڑ مٲج ییٚتی کُنُے زوٚن، پَکھ تیٚلہِ تہٕ أسۍ لوٗٹون سُے، مہٕ کھۄژ کِہیٖنۍ. پَگاہ دا ٹھیٖک کَتھ چھِ ژٕ وَنَکھ. ییٚکیٛاہ یَتھ مکانَس منٛز چھِ اَسہِ اَژُن، لَگَس مگر ہٮ۪س سان کھٔژِ، کھَس ہُپٲرۍ ہیٚرِ، پَکھ اَژ اَندَر، ژھٕن یہِ دٲر پرٛٲٹِتھ ژٕ. یادا ٹھیٖک اَسہِ چھِ پَکہٕ. پَتہٕ اوس وَنان ژٕ آیَس یَتھ مکانَس منٛز، بہٕ کَرَے کٲم، بہٕ دِمَے اَپارِ نظر، ژٕ لوٗٹ ییٚتہِ، یہِ لبیٖنا سورُے تُلۍ ژٕ، کِہیٖنۍ ترٛٲیزِ نہٕ ییٚتہِ، ٹھیٖک چھا؟ لوٗٹ ژٕ یہِ کَمرٕ، کَر ژٕ یہِ صاف، بہٕ کَرَے اَپارِ صاف کَمرٕ. او مگر قٲدرا اَکھ چیٖزا وَنے، مےٚ چھَس دِل گابراوان، بہٕ چھُس وَنان خبر کیٛاہ دٔلیٖل چھِ، بہٕ کیٛاہ کَرو، مےٚ باسان واپسٕے گژھو، اگر میون مانَکھ نہ واپسٕے گژھو. یا تاوَن زَدا ژٕ کَتھو کھۄژا، یا زَن ہا چھُکھ کٲنٛسہِ پُلیٖس وٲلۍ سٕنٛدۍ گَرِ تِتھ کٔنۍ چھُکھ کھۄژا، ہے یہِ چھُ بوٚڑ، یہِ تہِ چھِ مۄکلیٛامٕژ کھۄژمٕژ بوٚڑ، یا پَکہٕ أسۍ ہا تَرو اَپورٕ یارٕ، ژٕ کَتھ چھُکھ کھۄژان، مےٚ ہا ٹٮ۪نشَن کِہیٖنۍ، کَر ژٕ ییٚتہِ صفٲیی، بہٕ کَرَے اَپارِ صفٲیی، أتی نیرو، ٹھیٖک چھا؟ تیٚلہِ مہٕ کھۄژ کِہیٖنۍ، بہٕ چھُسَے نہ سۭتۍ، وَلہٕ بہٕ تَرَے اَپور. آہا ہا کَمرٕ کیٛاہ سا چھِ جان بوٚڑ، ییٚتہِ آسہِ مال زَبردَس آے، ییٚتہِ چھِ کیٛاہ تام صوفا ووفا لَگٲیِتھ فِٹ آے، نِمہٕ ہا بہٕ تاونَس صوفا تہِ، مگر نِمہٕ کَپٲرۍ، نَکھَس ما ہٮ۪کہٕ تُلِتھ، فِلحال وَٹو آز یِم اَلوارِ وَلوارِ کَرٕ بہٕ صاف، پَگاہ نِمہوکھ یِم صوفا ووفا ؤٹِتھ. آ پَکھ سا وَٹسا پانا تیٚلہِ یِم چیٖز سٲری ژٕ. اَما یہِ کیٛاہ ٹھُک ٹھُک لوٚگ گژھنہِ، مےٚ باسان بُجہِ لوٚگ پَے، ییٚکیٛاہ یہِ چھِ بوٚڑٕے پَکاے وٲلۍ. ہے وَلادا مےٚ کیٛاہ کَرِ بوٚڑ یارٕ، ہے مےٚ کَتھو پوشہِ با، ییٚکیٛاہ تھپیر پاوَن بوٚڑ، تٔمِس آے بہٕ فِکرِ تار. ہَتو ژٕ کُس چھُکھ، ژٕ کیٛاہ کَران گوٚبراے ییٚتہِ میٛٲنِس یَتھ مکانَس منٛز راتھ وقتَن، خٲرٕے چھا؟ ژےٚ کَتھو لوگُتھ یہِ ٹھُک ٹھُک کَرُن، گوٚبرا خٲرٕے چھا؟ ہے تے بٕڑٕ موجی، بہٕ نہ حظ چھُس یَن چون نیٚچوٗ ویٚچوٗ کینٛہہ، چون گوٚبُر ووٚبُر نہ چھُس نہٕ بہٕ کینٛہہ، مےٚ وَنان قٲدِر ژوٗر، مےٚ ترٛٲومٕتۍ کٕم کٕم ژوٗر پَتھ، مےٚ دوٚپ آز کَرَے بہٕ ژےٚ ییٚتہِ صفٲیی یَتھ مکانَس. آ اہنُو گوٚبرا، بہٕ تہِ چھَس بٕڑٲے وٕ گٔمٕژ، بہٕ تہِ چھَس نہٕ ہٮ۪کان صفٲیی کٔرِتھ کِہیٖنۍ، وَلہٕ اگر ژٕے پوشَت مےٚ دِکھ یَتھ صفٲیی کٔرِتھ مکانَس، وَلہٕ بہٕ تہِ گژھٕ ہا تیٚلہِ آزاد، مےٚ مِلے تھوڑا سہوٗلیت. ہے تے بٕڑٕ موجی، سُہ صفٲیی نہٕ کِہیٖنۍ، میون مطلب حظ چھِ بہٕ نِمَے ژےٚ سورُے مکان صاف کٔرِتھ، ژےٚ نِمَے بہٕ یہِ سورُے ژوٗرِ، ژٕ زانَکھ نَے مےٚ، بہٕ وَنہٕ ہا خطرناک ژوٗر بوز بہٕ، ییٚکیٛاہ بہٕ نِمَے ژےٚ سورُے ییٚتہِ لوٗٹِتھ. ہَتو کیٛاہ گٔے ژےٚ، مےٚ کیٛاہ کوٚرمَے کَتھٕ نِہن یہِ بوٚڑ موج لوٗٹِتھ، ہے بہٕ حظ چھَس یِتھَے کٔنۍ ییٚتہِ آسان کُنُے زوٚن، تَمیُک مطلب ما گوٚو ژٕ کَرَکھ مےٚ ییٚتہِ ژوٗر، ہے مےٚ ترٛاو تا یَلہٕ، ما کَر ژوٗر کِہیٖنۍ. نہ نہ تہٕ سَپدیا، بہٕ نیرٕ ییٚتہِ خٲلی، ہَتے بٕڑٕ موجی، بہٕ نِمَے ییٚتہِ سورُے ژےٚ ژوٗرِ. ہَتو مےٚ باسان ژٕ مانَکھ نہٕ یِتھ کٔنۍ کینٛہہ، وَلہٕ ژےٚ تارَے بہٕ وۄنۍ فِکرِ کِتھ کٔنۍ مانراوَتھ ژےٚ بہٕ، ژےٚ تارَے بہٕ وۄنۍ فِکرِ کۄلہٕ مان ژٕ کرٛلہٕ کۄلہٕ ژوٗرٕ بدبخت. ہے اَدے موجی نیرِ کَرِ آرامہ وارامہ، ژٕ کیٛاہ کَرَکھ مےٚ، ژٕ کیٛاہ ہٮ۪کَکھ مےٚ پوٗشِتھ، ژےٚ چھَکھ مۄکلیٛامٕژ، نہ چھی گاش نہ چھی کینٛہہ، ہے نیرِ کَرِ آرامہ وارامہ نیرِ، وَلَے بَنہِ مےٚ سورُے صاف کٔرِتھ، نیرِ شۄنٛگہِ ژٕ کَرِ سُہ آرام. وَل ژےٚ ہاوَے بہٕ تیٚلہِ پَنُن اَصلی روٗپ، بہٕ کو چھَس، بہٕ چھَس نہٕ بٕڑٕ موج کِہیٖنۍ، وٕچھ تیٚلہِ بہٕ کو چھَس. اگر اَپٲرۍ وٕچھکھ نہ کَمرٕ مےٚ کۭتیٛاہ ژوٗر چھِ کھٮ۪مٕتۍ، تِمَن ہٕنٛز أڈجہِ چھِ تَتہِ، آز بَرٕ بہٕ چانہِ أڈجہِ تہِ توٗرۍ. آ ژٕ نہ بَچَکھ نہٕ آز.
دوٚپ خۄدایا یہِ چھِ راڈ سوٗزمٕژ، ہے راڈ سی دَپے بہٕ کیٛاہ کَرَکھ، وٕچھتے بیٚیہِ گٔے غلطی باوُت ژٕ نِش یور ژوٗر کَرنہِ، ہے وٕنکٮ۪ن وَتھ کُنَے کَرٕ نہٕ بہٕ زٕہٕنۍ ژوٗر، ہے بٕے کَرٕ توبہٕ، وٕچھتے مےٚ ترٛاو تُہۍ یَلہٕ راڈ سی مہربٲنی کٔرِتھ۔ یا بیگل اِنسان ژٕ ترٛاو تھا بہٕ یِتھ کٔنۍ یَلہٕ، ژےٚ ما چھی گٲڑۍ خراب، ژےٚ مےٚ اورَے آوُ گَرٕ دارِ کِنۍ أنۍ ژٕ کِتھ کٔنۍ ترٛاوتھ بہٕ یَلہٕ، ژےٚ دِمہٕ ہا بہٕ واپَس گژھنہٕ، ہے ژےٚ بہٕ آز تندوٗری بَناوو ییٚتی آ وَل تیٚلہِ۔ یا سُنا مےٚ بَچاو تا سُنا، یا مورنہٕ سا یا مےٚ بَچاو تا یا۔ دوٚپ خۄدایا یِم کیٛاہ کرٛیکہٕ لٔج گژھنہِ، یہِ قٲدرٕ کٔمۍ روٚٹ، ہے مےٚ باسان یہِ روٚٹ خبر کٔمۍ بَلاے، یہِ نہ چھُنہٕ یہِ بوٚڑ ووٚڑ کِہیٖنۍ، یہِ چھِ خبر کُس بَلاے رانٛٹَس چھا کُس بَلاے چھا، ہے مےٚ اوس گۄڈنٮ۪تھٕے باسان گڑبڑ، مگر أمۍ پاگلَن کَتہِ مون، ہے بہتر آز چھُ زُوٕے بَچاوُن، بہٕ ژَلَے یارٕ، بہٕ دِمَے دارِ کِنۍ یہِ وۄٹھ، یا پَکہٕ پانہ ژَلہٕ، یا خۄدایا بہٕ آوُس مُشکِل سان اَتہِ پٮ۪ٹھ بٔچِتھ، یا وٕ کَرٕ ہا بہٕ بیٚیہِ زانٛہہ ژوٗر، بہٕ اگر توبہٕ، أمۍ یارَن ہا پھسایہِ ہَنَس بہٕ آز ہنٛگہٕ منٛگہٕ، یا سٲنۍ بَلاے، بہٕ اگر توبہٕ، رانٛٹسٕے نِش ہا بَچاس مُشکِلَن والا۔